الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهد الله فلا مضل له، ومن يضلل فلا هادي له، ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا ومولانا محمدا عبده ورسوله وصفيه وخليله. اللهم فصل وسلم على هذا النبي الكريم والرسول السيد السند العظيم سيدنا محمد وعلى آله وصحبه وسلم تسليما كثيرا كثيرا. فأعوذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل هل ننبئكم بالأخسرين أعمالا الذين ضل سعيهم في الحياة الدنيا وهم يحسبون أنهم يحسنون صنعا. صدق الله مولانا العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين. اللهم وفقني لما تحب وترضى من القول والعمل والفعل والنية، إنك على كل شيء قدير. اللهم حبب إلينا الإيمان وزينه في قلوبنا وكره إلينا الكفر والفسوق والعصيان، أولئك هم الراشدون. فضلا من الله ونعمة والله عليم حكيم. محترم علماء کرام و معزز حاضرین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اسٹیج پر اس وقت تشریف فرما دو حضرات ہیں جو میرے اساتذہ میں سے ہیں۔ ایک حضرت مولانا مفتی شکیل احمد صاحب سیتاپوری دامت برکاتہم اور دوسرے حضرت مولانا جمیل احمد دامت برکاتہم، جو استاد حدیث ہیں دارالعلوم دیوبند کے۔ میں ان سے بڑی معذرت کرتے ہوئے اور یہ اجازت چاہوں گا کہ میری مختصر ایک تھوڑی سی گفتگو ہوگی، جیسا کہ ہمارے منتظم اور اس جلسے کے منعقد کرنے والے اور اس مدرسے کے بانی و مہتمم مولانا مفتی اعجاز الحسن صاحب، انہوں نے طے کیا ہے میرے لیے ایسا موضوع جو واقعتاً ایک علمی موضوع ہے۔ اس کے لیے ضروری ہے کہ اس موضوع پر بولنے والا زبردست علم اور وسیع المطالعہ اور کثیر المعلومات ہوں، اور پھر سننے والے بھی ایسے ہوں کہ جو اس علمی بحث کو، ان علمی نکتوں کو سمجھ سکے کہ مسلکی اختلافات، اس کی کتنی نوعیتیں ہیں اور اس کی وجوہات کیا ہیں، اور یہ سلسلہ کب سے چلا ہے، اور اس کے صحیح طرق کیا ہیں، صحیح مسالک کیا ہیں، صحیح صورتحال کیا ہے، صحیح نقطۂ نظر کیا ہے، صحیح مسالک کون سے ہیں اور افراط و تفریط کے حامل کون سے ہیں۔ یہ ایک لمبا موضوع ہے اور اس پر بہت سارے علماء کرام نے اچھی اچھی کتابیں تصنیف کی ہیں۔ بہتر یہ ہے کہ اس موضوع کے متعلق آدمی خود کسی وقت یا تو کسی اچھے عالم سے اور متقی عالم سے جو خوف خدا سے لبریز ہو، اس سے اس سلسلے میں گفتگو کر لے، یا ان کتابوں کا مطالعہ کر لے جو اس موضوع پر لکھی گئی ہیں۔ اس مختصر مجلس کے اندر اور ان بزرگوں کے سامنے میری لب کشائی کرنا ایسے موضوع کے متعلق بڑی جسارت ہوگی۔ چند باتیں تو میں عرض کر لوں گا، لیکن ان حضرات سے اجازت لیتے ہوئے کہ میں اپنی زبان میں کروں گا تاکہ آپ حضرات تو سمجھ سکیں، تو اگر مجھے اس میں کوئی سہو خطا ہو تو ان شاء اللہ تعالیٰ وہ جب یہ سمجھیں گے نہیں تو اس وجہ سے تو میرے عیبوں پر سمجھو پردہ پڑے گا۔ محترم بزرگو، دوستو، مسئلہٕ چھُ یہِ چیٖز کہِ اللہ تبارک و تعالیٰ ہن یُس قرآنِ پاک نازل کوٚر، صرف کوٚرُن نہٕ قرآنِ پاکٕے یوت نازل کینٛہہ تہِ، کِتابٕے یٲژ کٔرٕن نازل کینٛہہ، بلکہِ کِتاب سمجھاون وول اکھ ذات، اکھ برگزیدٕ ذات حضرت محمد رسول اللہ صلی اللہ علیہ وسلم تہِ سوٗزِن سۭتۍ سۭتۍ۔ یِہُنٛد منصب آو دِنہٕ کہِ یعلمہم الکتاب والحکمہ۔ یوٗتُے یوت نہ سا چھُنہٕ نبی یوت کینٛہہ تہِ، بلکہِ یہِ چھُ یہِ کِتاب سمجھاون وول تہِ، ہیٚچھناون وول تہِ۔ اَتھ اندر یِم راز پوشیٖدٕ چھِ، چھُپِتھ چھِ، اَتھ منٛز یِم ذخیٖرٕ چھِ، علوٗم چھِ وغیرہ چھِ، سمجھاون وول تہِ سُہ سوٗزمُت۔ یُس بوزان تہِ چھُو تُہۍ، سُہ گوٚو حضرت نبی آخر زمان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِتھَے پٲٹھۍ نبی علیہ الصلوۃ والسلام سُنٛد سیرت، تِہنٛدِ کلامُک معنی مفہوم سمجھن خٲطرٕ ضروٗری کہِ صحابن سمجھِ انسان۔ صحابن ہُنٛد مسلک، موقف، مزاج، تِہُنٛد طریٖقہ کار سمجھن خٲطرٕ چھُ ضروٗری انسان یِم فقہا گُزریمٕتۍ چھِ۔ اتھ گٔے پتہٕ زٕ حصہٕ۔ اکھ حصہٕ گوٚو محدثینن ہُنٛد، بیٛاکھ گوٚو فقہاء کرامن ہُنٛد۔ محدثین ہُنٛد طبقہٕ آو، تِمو کوٚر یہِ ذخیرٕ جمع، یِم تہِ نبی علیہ الصلوۃ والسلامن نِش منقول احادیث ٲسۍ، صرف کٔرِکھ تِم جمع، سندس اندر بحث کٔرِتھ کوٚرُکھ تو پتہٕ روایتن اندر چھان بیٖن کہِ کُس ہِش حدیث چھِ سند ہٕنٛدِ اعتبار قابلِ اعتبار، معتبر، اور کُس ہِش حدیث چھنہٕ سندِ لحاظ معتبر کینٛہہ تہِ۔ سندن پٮ۪ٹھ کوٚر تِمو بحث، لیکن احادیثن ہُنٛد مفہوم، معنی، مطلب، تَمہِ سۭتۍ کۭتیاہ مسٲیل ہٮ۪کن نیٖرِتھ، کۭتٮ۪ن مسٲیلن سۭتۍ چھُ یہِ حدیث ٹچ کران، اتھ کُن کوٚر سٮ۪ٹھاہ کم توجہ۔ ایسا نہیں ہے کہ تِمو کوٚر نہٕ توجہ، لیکن سٮ۪ٹھاہ کم توجہ، تِکیازِ اکھ کٲم ہیٚژ تِمو ذِمہٕ کہِ أسۍ ہسا کرو احادیثن ہُنٛد ذخیرٕ جمع۔ نبی علیہ الصلوۃ والسلام سٕنٛدِ انتقالہٕ پتے یِم منافقین ٲسۍ، یہود نصارہ ٲسۍ، حضور علیہ الصلوۃ والسلام دورس منٛز اوس یہِ چیٖز سپدان کہِ اگر کانٛہہ شخص کُنہِ قٕسمُک اسلامس منٛز ملاوٹ یژھِ ہے کرُن، وحی ٲس نازل سپدان، یا اگر کٲنٛسہِ صحابیس کانٛہہ کتھ غلط سمجھنس منٛز کانٛہہ غلطی گژھِ ہے، یا نبی علیہ الصلوۃ والسلام سٕے قرآن پاکٕکۍ کُنہِ آیتُک مفہوم سمجھنس منٛز کُنہِ قٕسمُک کانٛہہ سہو گژھِ ہے، تو اللہ تبارک و تعالیٰ اوس تَمہِ خٲطرٕ وحی نازل کران، تتھ اوس تدارک لٔگِتھ۔ لیکن ییٚمہِ ساتہٕ نبی علیہ الصلوۃ والسلامن ہُنٛد انتقال سپدیو، وحیُک سلسلہٕ گوٚو ختم۔ یِم تہِ اوٚتامَتھ یِم سازشی عناصر ٲسۍ، سازشی عناصر ٲسۍ دۄیہِ قٕسمٕکۍ۔ اکھ ٲسۍ کینٛہہ تِم یِم گۄڈٕنیتھٕے ٲسۍ بشکلِ منافق، بصورتِ منافق موجود، اور بٔڑ اکھ تعداد ٲس۔ نبی علیہ الصلوۃ والسلامن اوس تِہُنٛد علمیت کہِ کُس کُس چھُ منافق۔ اور حضرت حذیفہ بن یمان رضی اللہ تعالیٰ عنہ اوس اکھ جلیل القدر صحابی۔ منافقینن ہُنٛد پوٗرٕ لسٹ اوس نبی علیہ الصلوۃ والسلامن تِمن وومُت۔ حضرت عمر رضی اللہ تعالیٰ عنہ کریو کینٛژِ پھِرِ، واریاہ پھِرِ گُزٲرِش، ییٚلہِ تِہِنٛدۍ حالات، منافقن ہٕنٛز تِم سٲزشہِ برٛونٛہہ کُن آسہٕ یِوان، تِہِنٛدۍ تِم فتنہ انگیزی، تِم شر پسندی برٛونٛہہ کُن ٲس یِوان، تہٕ حضرت عمر رضی اللہ تعالیٰ عنہ کریو عرض، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ دِیِو اجازت تہٕ بہٕ تُلہٕ یِہٕنٛز گردن۔ لیکن نبی علیہ الصلوۃ والسلامو فرمووُکھ منع کہِ دُنیا سمجھِ نہٕ یہِ کینٛہہ۔ سٮ۪ٹھاہ حکمت اسلامس منٛز۔ تِمو فرمووُکھ بڑٕ عجیب جملہ کہِ دُنیا سمجھِ نہٕ یہِ کینٛہہ کہِ نبی علیہ الصلوۃ والسلامن کرنٲوۍ منافق قتل، بلکہِ یی وننہٕ باقٕے دُنیا، یُس کافر دُنیا چھُ، یَس سۭتۍ اَسہِ مُقابلہٕ چھُ، یورٕ کنہِ فارس، یورٕ کنہِ روم، تِم دِن یہِ طعنہٕ، تِمن یی یہِ پروپیگنڈ کرنس موقعہٕ، تِم ونن، دپن کہِ محمد صلی اللہ علیہ وسلم چھُ پننٮ۪نٕے ساتھین قتل کرناوان۔ لہذا دیُت نہٕ تِمو اجازت منافق قتل کرنس کینٛہہ، تہِ قتل کرنہٕ سۭتۍ تہِ کیٛاہ نیرِ ہے بیٚیہِ؟ ییٚمہِ ساتہٕ وۄنۍ صحابن ہُنٛد دور آو، تہٕ صحابن ہُنٛد یُس تہِ تۄہہِ بوٗزمُت نہٕ آسیو، سُہ صحابن گٔے پانہٕ ؤنۍ زبردست، کُنہِ کُنہِ ساتہٕ چھُو بوزان اختلافات گٔے، رسہٕ کشی گٔے، تلوار تہِ ؤژھٕ، اختلافات تہِ گٔے۔ تَتھ منٛز کُہُنٛد اَتھٕ اوس؟ تَتھ منٛز اوس زبردست اَتھٕ تِمن یہوٗدن ہُنٛد، تِمن نصارن ہُنٛد، یِم نقلی طور اسلامس منٛز ژامٕتۍ ٲسۍ۔ عبداللہ ابن سبا یہوٗدی اکھ اوس مشہوٗر، تٔمۍ کوٚر باضٲبطہٕ مشورٕ پننٮ۪ن یہوٗدی برادری سۭتۍ۔ دوٚپنکھ، أسۍ چھِ بڑٕ غلط کران، أسۍ چھِ مُسلمانن سۭتۍ ٹکراو کھٮ۪وان، اور مُسلمانن سۭتۍ اگر ٹکراو کھٮ۪مو أسۍ، أسۍ ہسا مِٹو سٲری، لیکن مُسلمانن ہٮ۪کو نہٕ کانٛہہ نۄقصان واتنٲیِتھ کینٛہہ۔ دوٚپہس، تیٚلے چھُکھ ژٕے بوٚڑ بار دانا باسان اَسہِ، ژٕے وَن کینٛہہ مشورٕ، أسۍ کیٛاہ کَرو؟ دوٚپنَس، تُہۍ کٔرِوا مےٚ پٮ۪ٹھ اعتماد؟ ووٚنُکھ، پَتہٕ ؤنِو، یہِ تہِ بَنیٛاو بد اعتقٲدۍ، یہِ تہِ ہا ڈوٚل۔ دوٚپنَس، نہ، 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 ژےٚ پٮ۪ٹھ چھُ اَسہِ پوٗرٕ اعتماد۔ دوٚپنَس، تیٚلہِ کٔرِو کٲم، بہٕ بَنہٕ مُسلمان، بہٕ پَرٕ کلمہٕ۔ اور کلمہٕ پٔرِتھ ہسا کَرٕ بہٕ پَنٕنۍ کٲم۔ تُہۍ تھٲیزیو مےٚ پٮ۪ٹھ اعتماد۔ بہٕ کیٛاہ کَرٕ؟ تُہۍ روٗزیو مےٚ پَتہٕ ساتھ ساتھ، میٛانہِ کَتھِ ساتھ ساتھ دِوان۔ أمی شخصن کٔر کٲم پتہٕ، أمۍ سٕنٛزی کوٗششہِ سۭتۍ یِم تہِ تَمہِ ساتہٕ فرقہٕ گٔے پتہٕ آیہِ وجوٗدس منٛز، خارجیہ، معتزلہ، کرامیہ، جہمیہ، یہِ حظ شیعہ، رافضیہ، یِمن فرقہٕ در فرقہٕ، فرقہٕ فرقہٕ در، یہِ سٲرٕے کارستٲنی ٲس أمِس عبداللہ ابن سبا اینڈ کمپنی ہٕنٛز۔ یُس أمۍ سُنٛد یہِ نیٹ ورک اوس، أمۍ کوٚر یہِ سورُے فتنہٕ۔ لیکن بہرحال خیر القرون اوس توتہِ، خٲرُک اوس غلبہٕ۔ اکھ چیٖز گژھِ ہمیشہِ تھاوُن یاد، یہِ چھُ دُنیاہَس منٛز اللہ تعالیٰ ہَن دستوٗر تھوٚومُت۔ ییٚتہِ چھُ اِنسان سٕنٛز عقل مندی یِہے کہِ اِنسانَس چھُ خٲر ژارُن، سمجھنٕچ کوٗشِش کَرٕنۍ۔ أسۍ کیٛازِ چھِ شرن منٛز پٮ۪وان، أسۍ کیٛازِ چھِ فتنن منٛز پٮ۪وان؟ أسۍ چھِ آسان لاپرواہ۔ نبی علیہ الصلوۃ والسلام سُنٛد دور چھُنہ خیر القرون، یہِ چھِنہ أسۍ وَنان، یہِ چھِنہ سمجھان، یہِ چھُنہ اعتقاد، یہِ کیٛاہ چھُ؟ نبی علیہ الصلوۃ والسلام سُنٛد دور کیٛاہ چھُ؟ خیر القرون۔ لیکن کیٛاہ تَتھ دورس منٛز اوس نہ شر کینٛہہ؟ اس وقت بھی شر تھا۔ نبی علیہ السلام دورس منٛز تہِ اوس شر موجود، یِمنٕے منافقن ہٕنٛدِ شکلہِ منٛز، لیکن دٔبِتھ اوس۔ چونکہ خدٲیی قوت، خدٲیی مدد اور نبوی قوت ٲس یورٕ کَنۍ مقابلس منٛز، اَمہِ موٗجوٗب اوس نہٕ شر ہٮ۪کان کلہٕ کٔڑِتھ کینٛہہ۔ لیکن یُتھُے نبی علیہ الصلوۃ والسلام انتقال سپدیو تہٕ صحابن دور آو، تہٕ یہِ گوٚو اکھ سٹیپ ووٚتھ یہِ بیٚیہِ بۄن۔ گژھِ نا قدرتی خٲر ما روزِ وۄنۍ مکمل خٲر سُہ تہِ مینو یہِ ووت اکھ سٹیپ بۄن۔ یُتھُے بۄن تہٕ اتھ منٛز آو بیٚیہِ تہِ، اتھ منٛز ہیوٚتُن شرن کلہٕ کڑُن، تہٕ یُس تِم اختلافات وختلافات گٔے، فرقہٕ بندی گوٚو وغیرہ چیٖز۔ تو یہِ اوس اکھ، یِمن چھِ أسۍ وَنان، یِم تہِ تِم چھِ، تِہِنٛدۍ روٗپ چھِ آز۔ تُہۍ ما دٔپِو معتزلہ چھُ، تُہۍ دٔپِو یہِ کیٛاہ حظ گوٚو یہِ معتزلہ، یہِ سمجھاونس لگہِ اکھ ؤری، بیٚیہِ یِیو نہٕ تۄہہِ سمجھس کینٛہہ، نہ چھُ مےٚ سُہ سمجھاونُے غرض۔ تَمہِ ساتہٕ چھُ یہِ فتنہٕ ووٚتھمُت، خارجیہ فتنہٕ چھُ تَمہِ ساتہٕ ووٚتھمُت، شیعتُک فتنہٕ چھُ تَمہِ ساتہٕ ووٚتھمُت، لیکن یہِ چلان أمۍ کٔرۍ تَمہِ ساتہٕ، وٕنکیٚنَس چھِ اَمِکۍ مُختٔلِف روٗپ۔ فتنہٕ چھُ سُے، وۄنۍ گوٚو بیٚکِس روٗپَس منٛز چھُ وٕنکیٚنَس یہِ۔ اَتھ یِمَن چیٖزَن چھُ واحد تدارُک اِنسانَس، یا تہٕ گژھِ اِنسان پانہٕ علم، صحیح علم پَرُن، مکمل باسند کٲنٛسہِ متقی علماہن نِش پَرُن، اور پَتہٕ گژھٮ۪س خدایہِ تبارک و تعالیٰ ہدایتُک توفیق تہِ دیُن۔ یہِ چھُ اکھ علاج۔ نتہٕ چھُ اتھ بیٛاکھ علاج کہِ ژھوٚٹ علاج، خاص کر عام لوٗکن خٲطرٕ۔ أسۍ تہِ گٔے عامٕے، تُہۍ ما دٔپِو، أسۍ چھِ خواصو منٛز، أسۍ تہِ گٔے أمِس حساب چھِ أسۍ تہِ عوامسٕے منٛز۔ ژوٚٹ علاج چھُ یہِ کہِ یِمہٕ پتھ کُن بٔڑۍ بارٕ علماء بُزرگ گُزریمٕتۍ، یِم قابل، یِم دُنیاہن تسلیٖم کٔرمٕتۍ، یِہُنٛد علم تہِ یہِ حظ قابل اعتماد اوس، یِہُنٛد طہارت تہٕ تقویٰ تہٕ خوف خدا تہِ قابل اعتماد اوس۔ بس تِہنٛدِس فرمانس پٮ۪ٹھ آمنا صدقنا کرُن، یہِ کینٛژھا تِمو فرمومُت چھُ یِمن فتنن متعلق، باقی مسائلن متعلق۔ قرآن حدیث چھُے بہرحال، قرآن حدیث چھُ ماخذ، لیکن تمہِ علاوٕ یہِ کینٛژھا نٔے نٔے مسائل یِم گژھان چھِ، تِمن متعلق پتہٕ تتھ پٮ۪ٹھ اعتماد کٔرِتھ تٔتھۍ رزِ پتہٕ پکُن۔ انشاء اللہ تعالیٰ یہِ پگاہ تِمن بُزرگن ہُنٛد پگاہ دُنیاہس منٛز یِتھ پٲٹھۍ تِم اللہ تعالیٰ ہن کامیاب کٔرۍ، یِتھے پٲٹھۍ آسن تِم آخرتس منٛز تہِ کامیاب۔ یہِ تِہُنٛد پگاہ قیامتس منٛز جواب آسہِ، تی آسہِ میون جواب تہِ پگاہ، کہِ چوٗنٛکہِ تِمو اوس یہِ فرمومُت اور تِہُنٛد علم تہِ اوس قابل اعتماد، تِہُنٛد تقویٰ طہارت تہِ اوس قابل اعتماد، لہذا أسۍ ہسا چھِ تِمنٕے سۭتۍ۔ یُس اختلاف چھُ، یہِ چھُ اللہ تبارک و تعالیٰ ہن کینٛہہ اختلاف، حقُک اختلاف، یہِ نہٕ باطل اختلاف۔ باطل اختلاف ووٚن، یہِ باطل چھُ اللہ تبارک و تعالیٰ ہن رد کوٚرمُت۔ نبی علیہ الصلوۃ والسلام سُہ حدیث آسیو تۄہہِ بار بار بوٗزمُت کہِ نبی علیہ الصلوۃ والسلامو فرمو کہِ پٔتمٮ۪ن اُمتن ہسا گٔے 72 فرقہٕ اور میٲنِس اُمتس ہسا گژھن 73 فرقہٕ۔ لیکن کیٛاہ فرمو؟ "كلهم في النار إلا واحدا"۔ ساری گژھن باقی جہنمس مگر اکُے۔ عرض کوٚرُکھ کہِ یا رسول اللہ صلی اللہ علیہ وسلم، یہِ کُس حظ فرقہٕ آسہِ یُس جہنم نِش، عذاب نِش، توجہِ پکڑِ نِش بچہِ؟ فرمووُکھ، "ما أنا عليه وأصحابي"، یُس میٲنِس تہٕ میٲنِس صحابن ہٕنٛدِس طریٖقس پٮ۪ٹھ پکہِ۔ یُس میٲنِس تہٕ میٲنٮ۪ن صحابن ہٕنٛدِس طریٖقس پٮ۪ٹھ پکہِ، أتھۍ چھِ ونان اہل السنہ والجماعہ۔ یا اہل السنہ والجماعہ معنی گوٚو، اہل السنہ گوٚو میون طریٖقہٕ، یعنی نبی سُنٛد طریٖقہٕ، گوٚو نا سُنت۔ والجماعہ گوٚو جماعت، یُس قابل اعتماد جماعت چھُ دُنیاہس اندر نبی علیہ الصلوۃ والسلام پتہٕ، انبیاء پتہٕ، وہ صحابوں کی جماعت۔ بس اس پر جو چلے، ان کے طریقوں کو جو پکڑے۔ حضور فرمو، "أصحابي كالنجوم بأيهم اقتديتم اهتديتم"۔ یِم ہسا ٲسۍ آسمانٕکۍ تارک، یتھ تارکس پتہٕ پتہٕ تُہۍ پٔکِو، ییٚمہِ تارکٕچ تُہۍ روشنی حٲصِل کٔرِو، تُہۍ سا لٔبِو ہدایت۔ باقین آیہِ نہٕ یہِ ضمانت کینٛہہ۔ صحابہ رضوان اللہ تعالیٰ علیہم اجمعین منٛز ٲسۍ ترٛےٚ چیٖز خصوٗصیت، ترٛےٚ خصوٗصیت آسہٕ۔ اکھ اوس تِم ڈائریکٹ ہٮ۪کان قرآنِ پاک سمجھِتھ۔ ژےٚ تہٕ مےٚ اگر قرآن کُنہِ مدرسس منٛز پیٚیہِ نا گژھُن سمجھن خٲطرٕ، 10 ؤری، 15 ؤری چھِ لگان، تو پتہٕ چھُ آسان اَسہِ سمجھمُت تیُتھُے، یِتھ پٲٹھۍ نا سُہ کانٛہہ چھُ یِوان سُہ، یِم چھِ یِوان کُنہِ ساتہٕ یِم پٲرِم بولن وٲلۍ نا، یہِ پنجٲبۍ بولن وٲلۍ، پتہٕ چھِ تِم کٲشُر کران، دَپان، "کاکا، کلس چھُیا دود؟" تِہُنٛد سمجھُن تٔمِس چھُ یوٗت کٲشرٮ۪ن منٛز روٗزۍ روٗزۍ تہِ چھُنہٕ تٔمِس کٲشِر زبان یِوان پوٗرٕ پٲٹھۍ سمجھس کینٛہہ۔ یہِ چھِ عربی اکھ زبان یُس ڈائریکٹ تِمن مادری زبان ٲس، یتھ زبانہِ منٛز تِم پلیمٕتۍ ٲسۍ، پوشیمٕتۍ ٲسۍ، وۄزر ٲسۍ، اور سُے زبان ٲس تِمو یہِ حظ یہِ، تٔتھۍ زبانہِ منٛز ٲس تِمن مادری زبان، تٔتھۍ منٛز ٲسۍ پلیمٕتۍ، تِم ٲسۍ تٔتھۍ لنگویج منٛز، تٔتھۍ زبانہِ منٛز قرآنِ پاکس ڈائریکٹ ہٮ۪کان۔ یہِ ٲس اکھ خصوٗصیت تِہنٛز۔ دوٚیِم یُس ٲس بٔڑ بارٕ خصوٗصیت، یُس اللہ تعالیٰ ہن تِمن عطا کٔرمٕژ ٲس، سُہ اوس، تِمو اوس فیض حٲصِل کوٚرمُت ڈائریکٹ از سیٖنَے حضرت رسول اکرم صلی اللہ علیہ وسلم۔ صحابی کس چھِ ونان؟ ییٚمۍ ایمان کِس حالتس منٛز نبی علیہ الصلوۃ والسلامن ہُنٛد دیٖدار کوٚر۔ خوابس منٛز نہٕ کینٛہہ، ظاہراً دیٖدار کوٚر۔ بس، أمۍ سٕنٛز نظر پیٚیہِ صحابی، أکِس شخصہٕ سٕنٛز نظر پیٚیہِ نبی علیہ الصلوۃ والسلامس پٮ۪ٹھ، أمۍ سٕنٛزِ زندگی منٛز آو ظٲہری انقلاب تہِ تہٕ باطنی انقلاب تہِ چھُ۔ اگر نبی سٕنٛز نظر پیٚیہِ صحابیس پٮ۪ٹھ، تَمہِ سۭتۍ تہِ چھُ یِوان ظٲہری انقلاب تہِ تہٕ باطنی انقلاب تہِ۔ تو اگر آز أزکہِ زمانُک یہِ سعادت گٔے نہٕ حٲصِل حضرت شیخ عبدالقادر جیلانی رحمتہ اللہ علیہ، یہِ گٔے نہٕ امام غزالیس تہِ، اگرچہِ اَمہِ کھۄتہٕ بوٚڑ بار عٲلِم اوس۔ امام غزالی رحمتہ اللہ علیہ اوس نہٕ معموٗلی عالم۔ امام غزالی رحمتہ اللہ علیہ، یہِ چھُ لیوٗکھمُت اکھ واقعہ اکھ تفسیر روح البیان وٲلۍ۔ تٔمۍ چھُ لیوٗکھمُت بڑٕ عجیٖب واقعہ۔ دَپان، اَکہِ ساتہٕ ہسا گٔے روحٲنی مجلس اکھ۔ عیسیٰ بن ابان اور حسین بن حلاج، یِم ٲسۍ زٕ بُزرگ۔ تو اتھ منٛز ہسا اوس أکِس بُزرگس گٔمٕژ غلطی، کینٛہہ بے ادبی ٲس گٔمٕژ در خدمتِ رسول اکرم صلی اللہ علیہ وسلم۔ یعنی تِہنٛدِس شانس منٛز ٲس کینٛہہ غلطی گٔمٕژ أکِس بُزرگس۔ گژھان چھُ سہو۔ وۄنۍ ٲسۍ یِم زٕ بُزرگ، یعنی حسین بن حلاج رحمتہ اللہ علیہ اور عیسیٰ بن ابان رحمتہ اللہ علیہ، یِم زٕ ٲسۍ وۄنۍ روحٲنی طور بلٲو یِمو مجلس حضرت رسول اکرم صلی اللہ علیہ وسلم برونٛہہ کنہِ سفٲرِش کرنہٕ خٲطرٕ، ییٚمِس کٔرِو حظ معاف، درگُزر کٔرِوس، أمِس ہسا چھِ گٔمٕژ سہواً کینٛہہ تُہنٛدِس شانس منٛز گُستٲخی۔ دربار لوٚگ، نبی علیہ الصلوۃ والسلام تہِ آے، اوٚنُکھ تشریٖف، بُزرگ تہِ گٔے جمع، واریاہ تہِ گٔے جمع، یِم چھِ سفٲرشی پکان۔ اتھ منٛز چھُ حضرت موسیٰ علیہ الصلوۃ والسلام تہِ، باقی انبیاء تہِ چھِ۔ أتھۍ منٛز سپدیو گفتگو، ہُہ معاملہٕ تہِ سپدیو یہِ تہِ۔ حضرت موسیٰ علیہ الصلوۃ والسلام کوٚر عرض نبی علیہ الصلوۃ والسلامس کُن، دوٚپنس، یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ چھُو حظ یہِ حدیث فرمومُت، علماء امتی کانبیاء بنی اسرائیل، میانہِ امتٕکۍ علماء ہسا چھِ بنی اسرائیلن ہٕنٛدٮ۪ن انبیاہن برابر، انبیاہن ہی۔ فرمووُکھ، آو، مےٚ چھُ ہُہ فرمومُت یہِ۔ موسیٰ علیہ السلام چھُنہ بنی اسرائیلو منٛز، مطلب بیٚیہِ پیغمبرو تِمو منٛز۔ تہٕ گویا کہِ أسۍ چھِ پیغمبر اَمہِ قومٕکۍ، تہٕ ییٚمہِ سٕنٛدِ اُمتی چھِ ییٖتۍ تھٔدۍ یوٗت مرتبہٕ۔ دوٚپنس، یا رسول اللہ صلی اللہ علیہ وسلم، تَلہٕ حظ مےٚ ؤنۍ تو اکھ شخصا تُلۍ تو پننہِ ییٚمہِ دربار منٛز تھوٚد، یَس سۭتۍ بہٕ یژھٕ ہا ملاقات کرُن، یُس بنی اسرائیل ہٕنٛدِس علماہن، انبیاہن سۭتۍ ہیٚکہِ ہے مقابلہٕ کٔرِتھ، بہٕ کرٕ ہا تٔمۍ سٕنٛز زیارت۔ نبی علیہ الصلوۃ والسلامو کوٚر اتھ مجلسہِ منٛز اشارٕ حضرت امام غزالی رحمتہ اللہ علیہ کُن۔ اللہ اکبر۔ امام غزالی رحمتہ اللہ علیہ گٔے کھڑا۔ روح البیان چھُ اکھ تفسیر، اس میں یہ واقعہ لکھا ہوا۔ ییٚتہِ چھِنہ آسان، ییٚتہِ چھِ وۄنۍ آز نٔے نٔے مرض گٔمٕتۍ پٲدٕ۔ یہِ کتہِ حظ اوٚنُتھ؟ یہِ کتہِ حظ چھِ؟ یہِ کیٛاہ حظ چھِ؟ اتھ دردٕ سۭتۍ ہٮ۪کان چھِنہٕ أسۍ جواب دِتھ کینٛہہ۔ خیر، أمۍ کوٚر اکھ سوال اکھ، موسیٰ علیہ السلامن تِمن کوٚر اکھ سوال اکھ حضرت امام غزالی رحمتہ اللہ۔ اچھا۔ امام غزالین دِتۍ اتھ 10 جواب۔ یہِ ووتُس موسیٰ علیہ الصلوۃ والسلام، دوٚپنس، سوال چھُ اکھ، أکِس سوالس گژھِ اکُے جواب آسُن، 10 کِتھ پٲٹھۍ جواب؟ امام غزالی رحمتہ اللہ علیہ ووتُس در جواب، دوٚپنس، موسیٰ علیہ الصلوۃ والسلام چھُکھ مےٚ پٮ۪ٹھ اعتراض کران، مگر ژےٚ تہِ پرٛژھانے اللہ تعالیٰ ہن اکُے سوال، دپان، وما تلک بیمینک یا موسیٰ۔ اے موسیٰ علیہ السلام، ژےٚ کیٛاہ چھُے اتھس منٛز؟ سیوٚد ؤنۍ زِ مےٚ چھُ لوٗر اتھس منٛز۔ ژےٚ کیٛازِ ووٚنتس، ہی عصای اتوکأ بہا، وأہش علیہا غنمی ولی فیہا مآرب اخری۔ ژےٚ کیٛازِ ووٚنتھس اتھ حظ چھُ یہِ تہِ فٲیدٕ، یہِ حظ چھُس بہٕ ٹیکوان تہِ، اتھ حظ چھُس بہٕ پن تہِ ہاران، ژھاوجن، اتھ حظ چھُس بہٕ تہِ کران، ہُہ کٲم تہِ یِوان، یہِ کیٛاہ؟ سیوٚد ؤنۍ زٮ۪س اکُے جواب۔ اقبالن چھِ اتہِ بڑٕ جان کتھ اکھ ؤنمٕژ، بڑٕ بہتریٖن کتھ۔ بحرف می تواں گفتن تمنائے جہانے را۔ فارسیس منٛز انسان اگر یژھِ ونُن، أکِس حرفس منٛز ہیٚکہِ انسان دُنیا بھرُک معنی تہٕ مطلب یا مضموٗن بیان کٔرِتھ أکِس حرفس منٛز۔ بشوق خود حضوری طول دادم داستانے را۔ لیکن بہٕ ہسا چھُس یا رسول اللہ صلی اللہ علیہ وسلم، چھُس حضور سٕنٛدِ دربارس منٛز اقبال ونان، دپان چھُس، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ تہِ کر یِہے بار بار موقعہٕ، لیکن ییٚتٮ۪تھ چھُس پنٕنۍ دٲدۍ ونان اکہِ اکہِ، ہے، یہِ تہِ حظ گوٚو، یہِ تہِ حظ گوٚو۔ سیوٚد اگر یُتُے یوت ونو، مےٚ حظ چھُ سورُے جسم بٮ۪مار۔ أکسٕے کتھِ منٛز آیہِ تمام دٲدۍ۔ نہ حظ، أچھ تہِ حظ چھُم دود، پتہٕ حظ چھُم کنن تہِ دود، پتہٕ حظ چھُم زنٛگن تہِ دود، پتہٕ حظ چھُم دِلس تہِ دود، پتہٕ حظ چھُم گۄردن تہِ دود، وغیرہ وغیرہ۔ اتھ کیٛاہ چھِ ونان؟ موسیٰ علیہ الصلوۃ والسلام جوابُک مقصد کیٛاہ اوس؟ مےٚ تہِ کر یِہے، اے موسیٰ علیہ الصلوۃ والسلام، ژےٚ ہِوِس جلیل القدر پیغمبرس سۭتۍ ہم کلام سپدنُک شرف کر گژھِ حٲصِل؟ مےٚ تہِ آو اکھ موقعہٕ اکھ، مےٚ تہِ دِتۍ 10 جواب۔ یِتھ پٲٹھۍ ژٕ خدایس سٕنٛدِ پرٛژھنہٕ سۭتۍ، خدایہِ سٕنٛدِ دریافت کرنہٕ سۭتۍ یہِ خۄش گوٚو کہِ رب العالمینس دِتِس أکِس سوالس 10 جواب، یِتھے پٲٹھۍ دِتۍ مےٚ چٲنِس أکِس سوالس 10 جواب، محض اَمہِ غرضہٕ خٲطرٕ تاکہِ مےٚ تہِ میلہِ زیادٕ سے زیادٕ تۄہہِ سۭتۍ گفتگو کرنُک موقعہٕ اکھ۔ یہِ کر چھُ یِوان بار بار موقعہٕ، نتہٕ کر اوس، یہِ اوس نبی علیہ الصلوۃ والسلام عنایت۔ بیٚیہِ یہِ حظ بہٕ کوٚرنس کھڑا، بہٕ چھُس دپان بہٕ گوٚژھُس ژےٚ سۭتۍ ہمیشہِ ہم کلامٕے روزُن۔ یِہے کوٚرُم بہانہٕ، 10 جواب دِتِم۔ غرض چھُ وننس کہِ قرآنِ پاک یُس چھُ، اللہ تبارک و تعالیٰ ہن قرآنِ پاک سوٗز، اللہ تعالیٰ ہن قرآنِ پاکس سوٗزُن نبی علیہ الصلوۃ والسلام سمجھاونہٕ خٲطرٕ تہِ۔ اور صحابو اگر پننہِ صرف عربی، آز چھِ أسۍ یہِ ونان کہِ اگر أسۍ عربی لاگو پرُن، اصل لنگویج منٛز ہٮ۪کو أسۍ، دپو کوٗشش کرہو قرآن سمجھنٕچ، توپتہٕ ہٮ۪کو نہٕ أسۍ ابو جہلس ہیوٗ عربی زٲنِتھ کینٛہہ۔ ہٮ۪کو؟ تٔمۍ سٕنٛز مادری زبان۔ لیکن تٔمۍ سٕنٛدِ خٲطرٕ کیٛاہ بنیٛاو یہِ قرآن؟ باعث گمرٲہی۔ تس ووٚتھ نہٕ یہِ بۄن کینٛہہ۔ لیکن تتھ برعکس، اکھ کمزور اکھ مسلمان، یس نہٕ اصلاً مادری زبان عربی ٲس کینٛہہ، ہیٚچھمٕژ ٲس کینٛہہ، سُہ گوٚو حضرت بلال حبشی رحمۃ اللہ۔ سُہ اوس حبشی۔ حبشی زبان تہِ چھِ تھوڑا عربی، لیکن تھوڑا مختلف۔ لیکن ییٚمہِ ساتہٕ تٔمِس وول اللہ تعالیٰ ہن گۄڈٕنِچی دعوت منٛز ایمان دِلس منٛز، گۄڈٕنیتھٕے گژھِ مقصوٗد انسانس ہدایت آسُن۔ یِم فقہا یِم آے، یہِ چھُ قرآنِ پاکن، بہٕ اوسُس یہِ عرض کران کہِ اللہ تعالیٰ ہن تھٲے کینٛہہ چیٖز یتھ دیٖنس منٛز جٲیز اختلافات، ہُہ گوٚو باطل اختلافات۔ یہِ گژھِ انسانس پتہ آسُن، باطل اختلاف، غلط اختلافات، پننہِ مقصد خٲطرٕ اختلاف چھُ، سُہ چھُ پننہِ مفادُک اختلاف آسان، سُہ چھُ خدایَن تہِ رد کوٚرمُت، سُہ چھُ خدایہِ سٕنٛدِ رسول صلی اللہ علیہ وسلم تہِ رد کوٚرمُت، تتھ چھُ اُمت تہِ رد کران، تتھ چھُ دُنیہُک بچہِ بچہِ، فرد فرد، جاہل سے جاہل ترین انسان تہِ چھُ تتھ رد کران۔ وہ اختلاف خدا کے یہاں پسندیدہ نہیں ہے، نہ اسلام کے یہاں پسندیدہ ہے، نہ دوسروں کے یہاں۔ بیٛاکھ اختلاف گوٚو جٲیز اختلاف۔ جٲیز اختلاف یُس چھُ، یہِ چھُ خدایَن پانہٕ تھوٚمُت زورٕ شریعتس منٛز۔ تُہۍ دٔپِو، یہِ کیٛاہ حظ؟ یہِ یی نہٕ سمجھس کینٛہہ تہِ۔ پٔتمٮ۪ن اُمتن یُس اوس، تِمن اوس شریعتٕکۍ حدوٗد متعین۔ بس، تِہنٛدِ خٲطرٕ اوس نہٕ یہِ، تِم گٔے، تِہُنٛد کِتاب تہِ، تِہُنٛد مسلک تہِ، تِہُنٛد شریعت گوٚو جموٗدُک شِکار۔ تِکیٛازِ یہِ اوس نہ بالکل، یِم ٲسۍ حدوٗد متعین۔ لیکن اللہ تعالیٰ ہن کوٚر یَتھ شریعتس منٛز تھٲیِن کینٛہہ کینٛہہ چیٖز تِم، یَتھ پٮ۪ٹھ بحث و مناظرہ جٲری روٗد۔ یہِ چھُ موٗمٮ۪نٛٹ اَمِچ، ییٚمہِ اسلامٕچ موٗمٮ۪نٛٹ۔ اور یہِ موٗمٮ۪نٛٹ یُس چھُ اِنسانَس، وٕچھِو تُہۍ، اِنسان تہِ چھُ تیٚلہِ زِندٕ روزان، صحت مند روزِ، ییٚلہِ أمِس منٛز موٗمٮ۪نٛٹ آسہِ، ییٚلہِ یہِ متحرک آسہِ۔ یہِ اختلاف یُس اللہ تعالیٰ ہن جٲیز اختلاف، یُس امام ابو حنیفہ رحمۃ اللہ علیہ درمیان، امام شافعی، امام مالک، یُس ژورے اختلاف عام طور یِوان، حالانکہ چھِنہٕ ژورے کینٛہہ، واریاہ تہِ چھُ، مگر یُس متداول چھُ، یُس وٕنیُک تامَتھ اَسہِ نِش معلوٗم چھُ، یہِ اختلاف تھوٚو اللہ تبارک و تعالیٰ ہن زٲنِتھ مٲنِتھ، تاکہِ بحث و مناظرُک دروازٕ روزِ یَلہٕ۔ اور اَمہِ سۭتۍ کیٛاہ روزِ؟ اسلام روزِ موٗمٮ۪نٛٹَس منٛز، اور یوٗت یہِ موٗمٮ۪نٛٹَس منٛز روزِ، تیوٗت روزِ یہِ زِندٕ۔ نتہٕ چھُ پرٛٮ۪تھ أکِس نِش دٔلیٖل۔ قرآنِ پاکن ووٚن، اللہ تعالیٰ ہن فرموو پانے أکِس جایہِ، "هو الذي أنزل الكتاب منه آيات محكمات۔" وٕچھِو سا، کینٛہہ ہسا کٔرۍ مےٚ کِتاب، کٔر مےٚ نٲزِل، کینٛہہ آیات ہسا سوٗزۍ مےٚ، کینٛہہ احکام سوٗزۍ مےٚ، تِم ہسا چھِ هن أم الكتاب، تِم چھِ اصوٗلی کِتاب۔ مثلاً نٮ۪ماز چھِ پیشنَس ژور رکٲژ فرض، دِگرَس چھِ ژور رکٲژ فرض۔ امام شافعی رحمۃ اللہ چھا دَپان ترٛےٚ چھِ، امام مالک چھا دَپان زٕے چھِ، امام احمد بن حنبل رحمۃ اللہ چھا فرماوان پانٛژھ چھِ۔ یِم گٔے اُم الکتاب۔ اکھ اکھ مثال چھُس بہٕ وَنان، مےٚ ووٚن نا مختصر وقتس اندر کیٛاہ ہٮ۪کو ؤنِتھ یا سمجھن خٲطرٕ، سمجھُن چھُ کینٛژن حضراتن دشوار گژھان، یِم نہٕ اوکُن دُنیاہس کُن پٔکۍمٕتۍ زانٛہہ آسن، تِم دَپان یہِ کُس بوٗلۍ چھُ۔ اتھ منٛز چھُنہٕ کانٛہہ اختلاف، لیکن اللہ تعالیٰ ہن فرموو، "أخر متشابهات فأما الذين في قلوبهم زيغ"، یِمن یہِ دِلس منٛز حجر چھُ آسان، یِمن یہِ دِلس منٛز فتنہٕ کرنُک غرض چھُ آسان، یِم یژھان چھِ کہِ بہٕ گوٚژھ شریعتس پتہٕ پتہٕ نہٕ کینٛہہ، پننٮ۪ن خواہشاتن پتہٕ پتہٕ گوٚژھ پکُن۔ ہاں، "فيتبعون ما تشابه"، وہ ان چیزوں کے پیچھے چل رہے ہیں۔ تِم چھِ یِمنٕے سنان، یِمن فتنن سنان، یِمنٕے اختلٲفی مسلن سنان، اُمتس ژھٕنان تِتر بِتر کٔرِتھ۔ آج کا اختلاف یہی ہے۔ پٔتِم اختلاف یُس فقہن ہُنٛد اختلاف اوس، محدثین اختلاف اوس، تِمن برگزیدٕ ہستین ہُنٛد اختلاف اوس، سُہ اوس نہٕ بر بنایہِ نفسیات کینٛہہ، سُہ اوس نہٕ بر بنایہِ ذاتیات کینٛہہ، سُہ اوس نہٕ بر بنایہِ اغراض تہٕ مقاصد کینٛہہ۔ سون اختلاف یُس چھُ، بہٕ وَنہٕ ژوٚٹ کَتھ یہِ کہِ معموٗلی چیٖز چھُ گژھان کُنہِ ساتہٕ۔ مثلاً، یہِ چھِ پَتہ مغرب چھُ ٹھیٖک، ناراض گٔژھۍزیو نہٕ کینٛہہ تہِ، تِکیٛازِ اگر ناراض گٔژھِو تہٕ مُفتی صٲبَس گٔژھۍزیو ناراض۔ کوٚت گٔے مُفتی صٲب؟ تِکیٛازِ یہِ چھوڑ أمۍ زورَے یُتھُے بحث۔ مثلاً، مغرب چھُ، مغرب چھِ یہِ پتہ، غروب، یہِ چھُ طے شدہ، غروب کے بعد مغرب، مغرب کی نماز، یہِ چھُنہ طے شدہ؟ کانٛہہ محدث، کانٛہہ فقیہ، کانٛہہ عالم چھُنہٕ یہِ لیکھان کہِ مغرب برونٛٹھ، غروب آفتاب برونٛٹھ۔ لیکن وۄنۍ ییٚمہِ ساتن بہٕ اتھ ٹایمس غروب برونٛٹھ، بہٕ کرٕ کٲم، 2 منٹ پرٕ برونٛٹھ، بیٛاکھ پرِ 2 منٹ پتھ۔ پرِ نہٕ؟ مانیو، مطلب کیٛاہ چھُ اَمیُک؟ مطلب کیٛاہ چھُ؟ 2 منٹ کرٕ بہٕ برونٛٹھ، توتہِ ہوٚتھ۔ یہِ چھِ دراصل وٕنکیٚنَس اَسہِ یہِ بنوومُت پننٮ۪ن اغراضن ہٕنٛز، پننٮ۪ن تنظیٖمی شناخت، اور کچھ نہیں ہے۔ یہِ چھِ شناخت اکھ۔ یہِ چھِ شناخت اکھ۔ مسجد گژھِ الگ۔ یہِ کیٛاہ چھُ؟ یہِ چھِ سانہِ تنظیٖمٕچ، میانہِ تنظیٖمٕچ شناخت، چوٗنٛکہِ میٲنۍ پہچان چھِ یِتھَے پٲٹھۍ۔ بیٛاکھ چیٖز، تٔمۍ سٕنٛز شناخت، ورنہ اَمہِ سۭتۍ کیٛاہ پیٚیہِ فرق؟ غروٗبٕے چھِ پتہٕ یہِ متفق علیہ چھُ، سیوٚد کرو، اَتھ کرو کُنُے۔ اَسہِ کَرِ اَتہِ اَکہِ ساتہٕ زبردست اَتھ پٮ۪ٹھ پانہٕ ؤنۍ میٖٹِنٛگ تہِ کَرے، وقت کَرے، لیکن حالانکہ تمام فقہن ہُنٛد ہایا تہِ اَسہِ، مےٚ ہایے تِمن سُہ حظ یہِ، أمۍ چھُ علامہ ابن حجر عسقلانی رحمتہ اللہ لیوٚکھمُت فیض الباریس اندر تاجیل نِش کیٛاہ سا مُراد چھُ، لیکن کوئی ماننے کے لیے تیار نہیں ہوا، میٖٹِنٛگ تہِ گٔیے اَتھ پٮ۪ٹھ۔ وۄنۍ گوٚو کینٛہہ، وٕچھ سا، بہٕ وَنمو تۄہہِ، فقہن ہُنٛد اختلاف چھُ سُہ مبنی بر حق آسان، ہر أکِس پٮ۪ٹھ آسان۔ بہٕ وَنمو تۄہہِ اذانہِ ہٕنٛز مثال۔ مثلاً، اذان ٲسۍ حضرت بلال رضی اللہ تعالیٰ عنہ۔ حضرت بلال رضی اللہ تعالیٰ عنہ دِژ اذان ہمیشہِ، تِمو پٔرۍ ہمیشہِ دۄیی پھِرِ، اشہد ان لا الہ الا اللہ، اشہد ان محمد رسول۔ دۄیہِ دۄیہِ پھِرِ چھِنہ پران بانگہِ منٛز؟ اشہد ان لا الہ الا اللہ، اشہد ان محمد۔ ٹھیٖک، یہِ چھِ پران أسۍ۔ لیکن ییٚمہِ ساتہٕ نبی علیہ الصلوۃ والسلام فتح مکہ کوٚر، فتح مکس پٮ۪ٹھ گوٚو خانہ کعبہ وغیرہ، مسجد حرام، اَتھ اوس انتظام کرُن۔ اَتہِ اوس اکھ شخص، اکھ صحابی، تِمو تَمی دۄہ ایمان۔ أمِس اوس ناو ابو محذورہ رضی اللہ تعالیٰ عنہ۔ ایمان اوٚن اَمی دۄہ۔ یِہے بنوو مؤذن نبی علیہ الصلوۃ والسلام کُہُنٛد؟ حرمِ شریفُک مؤذن بنوو۔ ہیٚچھنو پان نبی علیہ الصلوۃ والسلام اذانس ٲسۍ یِتھ پٲٹھۍ پران۔ أمۍ حضور صلی اللہ علیہ وسلم، اَتہِ چھُ رِوایتَس منٛز یِوان، حضور صلی اللہ علیہ وسلمو ہیٚچھنٲے یِم کہِ أمۍ پوٚر اشہد ان لا الہ الا اللہ، اشہد ان لا الہ الا اللہ، تھوڑا لۄتی پہنس۔ حضوٗرو فرموو دۄہس زورس پٔرِو، اشہد ان لا الہ الا اللہ، اشہد ان لا، پرنٲیِو ژٕ۔ امام شافعی رحمتہ اللہ علیہ چھُ فرماوان کہِ دَپان ژورِ پھِرِ چھُ پَرُن۔ اَتھ چھِ وَنان شافعی مسلکس منٛز ترجیح، فقہی اصطلاحس منٛز ترجیح۔ یہِ ترجیح ہسا چھِ ترجیح ہے سۭتۍ، نہٕ کہِ ترجیح عین سۭتۍ۔ لوٹان۔ امام شافعی رحمتہ اللہ چھُ فرماوان، اَتھ ہسا چھُ یہِ ضروٗری کہِ گۄڈٕ پَرِ لۄتی، اشہد ان لا الہ الا اللہ، اشہد ان لا الہ، تَمہِ پَتہٕ پَرِ زور، اشہد ان لا الہ الا اللہ، اشہد ان لا الہ، پَتہٕ پَرِ زور۔ امام شافعی۔ دلیل ہے چھِ حضور صلی اللہ علیہ وسلم ہیٚچھنو۔ حضرت ابو محذورہ رضی اللہ تعالیٰ عنہ، أسۍ کیٛازِ کرو حدیثس خلاف؟ یہِ تہِ حدیث کُے قائل چھُنہ؟ اچھا، پرٛژھتو وۄنۍ حنفیَن، امام ابو حنیفہ رحمۃ اللہ یا حنفی علماءن، تُہۍ کیٛازِ وَنان دَپان دۄیی پھِرِ گژھِ پَرُن؟ دَپان وٕچھِو، سُہ سونٛچنٕچ لایق کَتھ۔ اگر یہِ ژورِ پھِرِ ضروٗری آسہِ ہے پَرُن، تیٚلہِ آسہِ ہے حضور صلی اللہ علیہ وسلم حضرت بلال رضی اللہ تعالیٰ عنہ۔ اَدٕ ییٚتٮ۪تھ کیٛازِ؟ دراصل سُہ اوس حضور صلی اللہ علیہ وسلم یِمن ہیٚچھناوان۔ یہِ اوس ہیٚچھنہٕ خٲطرٕ۔ اور ہیٚچھنَس منٛز چھُ یِوان اکھ اکھ کلمہٕ کُنہِ ساتہٕ ژورِ ژورِ، پانٛژِ پانٛژِ، 10 پھِرِ تہِ دۄہراونہٕ۔ تو یہِ بنیٛاوا یہِ ہسا دستوٗر؟ یہِ چھُ تعلیٖم، یہِ چھُ یہِ حظ یہِ تربیت۔ یہِ کَتہِ بنیٛاو دستوٗر؟ بیٚیہِ اوس اَتھ بدل وجہ۔ یہِ ابو محذورہ یہِ اوس اوٚتامَتھ زورٕ زورٕ اشعار پران حضور علیہ الصلوۃ والسلام سٕنٛدِس ہجوس منٛز، مخالفتس منٛز۔ ہجو گوٚو تِہنٛدِس مخالفت۔ ییٚمہِ ساتہٕ ہسا وۄنۍ أمِس سُہ مُسلمان گوٚو، أمِس گٔے اَمہِ ساتہٕ شرم، أمِس حضوٗر صلی اللہ علیہ وسلم بانٛگ ہیٚچھنووُن نا، اوٚتام اوس یہِ اشعار پران، اسلامٕچ مخالفت، قرآنٕچ مخالفت، نبی علیہ الصلوۃ والسلام مخالفت۔ وۄنۍ ییٚمہِ ساتہٕ سُہ یہِ نبی علیہ الصلوۃ والسلامو وۄنۍ لوگُکھ أتھۍ کامہِ، وۄنۍ سُہ چھُ خۄداے سٕنٛدۍ گیٖت گٮ۪وٕنۍ، نبی علیہ الصلوۃ والسلام سٕنٛدۍ گیٖت گٮ۪وٕنۍ، اسلامٕکۍ گیٖت گٮ۪وٕنۍ۔ نبی سٕنٛز حکمت، نبی سٕنٛز شان، یہِ کُس ہیٚکہِ سمجھِتھ؟ وٕچھ کِتھ پٲٹھۍ۔ اوٚتام اوس ہُمہِ کامہِ خٲطرٕ، بالکل کوٚر نہٕ وۄنۍ اللہ تعالیٰ، یہِ حظ، اللہ تعالیٰ اوس أمِس پٮ۪ٹھ أمِس کرم، نبی علیہ الصلوۃ لگوو یہِ یَتھ کامہِ۔ ٹھیٖک۔ اچھا، أمِس ییٚمہِ ساتہٕ أمۍ نبی علیہ السلام فرمو، "پَر سا اشہد ان لا الہ الا اللہ"، یہِ اوس نہٕ خۄدایَس اوٚتام مانٲنی کینٛہہ۔ أمِس گژھِ نا تھوڑا چھِ گژھان اِنسانَس، یہِ چیٖز گژھِ نا۔ بہٕ کِتھ پٲٹھۍ دِمہٕ؟ آز تامَتھ اوسُس بہٕ وَنان، ہتا لات عزا میون خۄدا، آز کِتھ پٲٹھۍ وَنہٕ بہٕ اشہد ان لا الہ الا اللہ؟ بالخصوص اشہد ان محمد رسول اللہ، بہٕ اوسُس نہٕ یوٗتاہ مانٲنی، بہٕ کِتھ پٲٹھۍ دِمہٕ آز زورٕ کرٛٮ۪کھ، اشہد ان محمد رسول؟ مےٚ وَنہِ نا کانٛہہ ساتہٕ، ژےٚ کیٛاہ گٔے، ژٕ اوسُکھ اوترٕ تام یہِ کران۔ أمۍ کریاو لۄتی ییٚمہِ ساتہٕ، مگر نبی علیہ الصلوۃ والسلام دوٚپ زورٕ پر، وۄنۍ زورٕ پرنووُن۔ تہٕ غرض یہِ اوس تعلیٖم، ہُہٕنٛز تہِ دٔلیٖل، یِہٕنٛز تہِ دٔلیٖل، بر بنایہِ حق۔ لہذا بہٕ وَنہٕ وۄنۍ ژھوٚٹ کَتھ، یَتھ گژھِ ٹایم، اگر یہِ بحث چھیڑو، یہِ چھُ تیٚلہِ دۄہَس پٮ۪ٹھ یِہے کٲم اَسہِ۔ بہٕ وَنو مِثال تۄہہِ، تُہٕنٛدِ خٲطرٕ، عام لوٗکَن ہٕنٛدِ خٲطرٕ، علماء چھِ بہرحال سَمجھان، یِمَن چھُ اللہ تعالیٰ ہَن آسان دیُتمُت ژھوٚٹ مِثال۔ وٕچھ سا، بہٕ وَنو تۄہہِ یِتھ پٲٹھۍ أسۍ صحتہٕ کِس معاملَس منٛز محتاج چھِ کٲنٛسہِ ڈاکٹرَس نِش گژھنَس، چھا کِنہٕ کینٛہہ؟ صحیح۔ صحتَس پیٚیہِ معموٗلی مسلہٕ۔ اَکھ گوٚو یہِ کہِ کانٛہہ چھُ بے وقوٗفا، یہِ چھُ کھسان دوا دُکانَس پٮ۪ٹھ، یہِ یَتھ تہِ حظ لیکھِتھ، یہِ چھُ لَگان کَلہٕ دٲدِس، یہِ چھا تہِ لَگان؟ اَدٕ یہِ تہِ، اَدٕ سا چلو بہٕ کھٮ۪مہٕ یِہَے۔ پَتہٕ کھوٚت بیٚکِس میڈِکَل، اَدٕ یَتھ تہِ چھُ لیکھِتھ، یہِ چھُ چھاتہِ لگان، یہِ تہِ کھٮ۪وان۔ ژٕ وَن سا، یہِ کَرِ صحتَس پنٛنِس برباد کِنہٕ یہِ کَرِ صحتَس پنٛنِس ٹھیٖک؟ یہِ چھِنہ سیٚز کَتھا؟ أمِس کیٛاہ چھُ کَرُن؟ أمِس چھُ ژھوٚٹ یہِ کَتھ کہِ یہِ کَرِ گۄڈٕ اَصٕل پٲٹھۍ تحقیٖق۔ یِتھ پٲٹھۍ کَران چھِ أسۍ۔ اَتھ جایہِ چھِ أسۍ بَڑٕ ہُشار۔ أسۍ چھِ وٕچھان أمِس ڈاکٹر سرٹِفکیٹ چھِ سا، پرٛٮ۪کٹِس چھِ سا، تجرُبہٕ چھُ سا، یہِ ما چھُ کٲنٛسہِ ہُنٛد یہِ پَکناوان، یہِ کُنہِ میڈِکل ایجنسی ہُنٛد کانٛہہ دوا ما چھُ پَکناوان، دیانت چھےٚ سا، وغیرہ، یہِ سورُے چیک کٔرِتھ۔ پَتہٕ چھِ گژھان، تَتھ چھِ وَنان، دَپان چھِ، مےٚ چھِ یہِ تکلیٖف، مگر وۄنۍ یہِ کینٛژھا ژٕ وَنان، بہٕ کَرٕ تَتھ پٮ۪ٹھ اعتماد۔ چھُنہ یی کران؟ أسۍ چھِنہ اَتھ جایہِ یی کران؟ یی چھُ بالکل دیٖن کِس معاملَس منٛز کرُن۔ دیٖن کِس معاملَس منٛز أسۍ گژھو، أسۍ چھِ مطلب لا علم، اَتھ منٛز چھِ سٲری أسۍ لا علم۔ أسۍ کرو کٲنٛسہِ پٮ۪ٹھ اعتماد، اعتماد کرو اور جانچون، زبردست پٲٹھۍ جانچون۔ یَس پٮ۪ٹھ أسۍ اعتماد کرو، سُہ جانچو، تٔمۍ سُنٛد علم تہِ چھُ جانچُن، تٔمۍ سُنٛد تقویٰ تہِ چھُ جانچُن، تٔمۍ سٕنٛز صلاحیت تہِ چھِ جانچٕنۍ، تٔمۍ سٕنٛز دیانت تہِ چھِ جانچٕنۍ، تٔمۍ سُنٛد سُہ وٕچھُن چھُ کَتھ دورَس منٛز اوس، کُنہِ فتنہٕ کِس دورَس منٛز ما اوس۔ لہذا سُہ جانچِتھ پتہٕ کرو تٔمِس پتہٕ پتہٕ پکنٕچ کوٗشِش۔ نتہٕ اگر اَسہِ کوٚر، ییٚمہِ کِتابہِ تہِ چھُنہٕ حظ یِتھَے پٲٹھۍ لیوٗکھمُت، اَدٕ یِم تہِ چھِ، یہِ تہِ چلہِ، یِم تہِ چھُنہ یِتھَے پٲٹھۍ، یہِ تہِ چلہِ۔ یِہے گوٚو بالکل ہُہ، یِتھ پٲٹھۍ ہُہ میڈِکلَس پٮ۪ٹھ گژھان چھُ، دَپان چھُ، یہِ تہِ چھاتہِ ہُنٛد دوا چھُ، تہٕ بہٕ کھٮ۪مَے یِہے۔ پَتہٕ چھُ گژھان بیٚکِس دُکانَس پٮ۪ٹھ، تُلان، دَپان، یہِ تہِ، یَتھ تہِ لیکھِتھ چھُ، یہِ چھُ چھاتہِ لگان، تہٕ یہِ تہِ کھٮ۪وان چھُ۔ یِتھ پٲٹھۍ سُہ کران چھُ پَنُن صحت برباد، یِتھَے پٲٹھۍ چھُ کران پَنُن دیٖن، پَنُن ایٖمان دیٖن برباد۔ یِہے چھِ، أسۍ چھِ وَنان أسۍ کٲشِر، یہِ حظ، أسۍ چھِ وَنان أسۍ عربی پٲٹھۍ تقلیٖد۔ یہِ تقلیٖد بغٲر چھُنہٕ یہِ چارٕ کینٛہہ تہِ۔ یہِ اوس بس سُے خیر القرون، یُس ترٛیٚیمِسٕے دورس منٛز تُلۍ اللہ تبارک و تعالیٰ ہن یِم محدثین تہِ۔ آز چھِ أسۍ مجبوٗر، مثلاً أسۍ زن کرو کُنہِ حدیث پٮ۪ٹھ پانہٕ تحقیٖق، کیٛاہ ہٮ۪کو کٔرِتھ؟ خاک کرو، أسۍ ہٮ۪کو نہٕ کِہیٖنۍ کٔرِتھ۔ اَسہِ چھُ مجبوٗر، اَسہِ چھُ امام بخاری رحمۃ اللہ سٕنٛدِ بخاری شریٖفس کُن رجوع کرُن، اَسہِ چھُ مسلم شریٖفس کُن رجوع کرُن، اَسہِ چھُ ابو داؤد شریف، ترمذی شریفس کُن رجوع کرُن۔ جو انہوں نے جس حدیث کے متعلق جو فیصلہ کیا، وہ ہمیں بہرحال ماننا ہے۔ ماننا ہے۔ اس کے بغیر تو چارہ ہی نہیں۔ یِتھَے پٲٹھۍ فقہی مسائلن منٛز، یِم سٲنۍ فقہی قانوٗنی مسائل چھِ، یِمن قانوٗنی مسائلن چھُ فقہاہن کُن رجوع کرُن۔ یہِ کینٛژھا تِمو فرمو، تِم ٲسۍ خیر القرونس منٛز۔ امام ابو حنیفہ رحمۃ اللہ علیہ اوس تابعینو منٛز۔ اوس نا تابعینو منٛز؟ اچھا، امام مالک رحمۃ اللہ علیہ تہِ ٲسۍ تبع تابعینو منٛز۔ امام شافعی رحمۃ اللہ علیہ تہِ ٲسۍ أتھۍ قریبی دورس منٛز۔ امام احمد ابن حنبل رحمۃ اللہ ٲسۍ تَمہِ پتہٕ تہِ تبع اتباع تابعینو منٛز۔ تہٕ بہرحال، ییٖتِس کالس نہٕ تِمن بُزرگن پٮ۪ٹھ اعتماد کٔرِتھ أسۍ پننہِ دیٖنہٕ ایٖمانٕچ جانچ کرناوو، تیٖتِس کالس أسۍ ہٮ۪کو نہٕ پننِس دیٖنہٕ ایٖمانس مُتعلق کانٛہہ صحیح فٲصلہٕ کٔرِتھ کینٛہہ۔ أزیُک یُس مِزاج چھُ، آز چھُ عجیٖب غریٖب مِزاج بنیومُت دیٖنہٕ کِس بارس منٛز انتہا درجہ لاپروٲہی، اور یہِ چھِ علاماتِ قیامتو منٛز۔ حضور علیہ الصلوۃ والسلامو فرمو، 15 علامژٕ فرمایہِ، ترمذی منٛز چھِ 15 آمژٕ، دُرِ منصوٗر رِوایتَس منٛز چھِ 70 علامتہٕ آمژٕ قیامتو منٛز۔ بہرحال، ترمذی ہٕنٛدِس رِوایتَس منٛز چھِ آمژٕ 15 علامتہٕ، گوٚو 15 علامتو منٛز چھُ آمٕژ اکھ علامت یہِ تہِ، وَيُعْجَبُ كُلُّ ذِي رَأْيٍ بِرَأْيِهِ۔ یَس یہِ کینٛژھا ذہنَس منٛز آسہِ یِوان، سُہ آسہِ تٔتھۍ پٮ۪ٹھ عمل کران۔ دَپان آسہِ، بس، میٛٲنۍ راے چھِ۔ یی چھِ کران أسۍ، خاص کر دیٖن کِس معاملس۔ ہۄتھ منٛز چھِ مانان أسۍ انجینرس، ہۄتھ گژھِ نا مکانس انجینر آسُن، ہۄتھ گژھِ آسُن آرکِٹیکٹ، ہۄتھ گژھِ آسُن وازٕ۔ مےٚ کَتہِ حظ تَگہِ رَنُن، اَتھ گژھِ وازٕ آسُن، ہۄتھ گژھِ آسُن ڈاکٹر، ہۄتھ گژھِ باقٕے چیٖز آسُن۔ دیٖن کِس معاملس اَتھ یِتھ پٲٹھۍ تہِ حظ چلہِ، سون حظ پَکہِ یِتھ پٲٹھۍ تہِ۔ یہِ گوٚو بس، اَمی چیٖزن ژھٕنۍ أسۍ اختلافن منٛز مُبتلا کٔرِتھ، اَمی چیٖزن ژھٕنۍ أسۍ سون دیٖن، ایٖمان تہٕ اعمال فتنن منٛز۔ اور عجیٖب غریٖب آو ماہِ رمضان آو، پرُس گٔے سٲنِسٕے علاقس منٛز، وونتہٕ بونس منٛز، سونُے طالب علم اوس تتہِ اکھ، یہِ حظ یہِ نماز پرناوان، 8 تہٕ 20 پٮ۪ٹھ گٔے لڑٲے۔ حالانکہ کانٛہہ مسلہٕ چھُنہٕ، جمہوٗر اُمت، تمام اُمت چھُ متفق امام شافعی رحمۃ اللہ علیہ۔ مےٚ ؤنِو گۄڈٕ حضور علیہ الصلوۃ والسلامن ہُنٛد طریٖقہٕ، مزاج، یہِ زانان حضرت عمر رضی اللہ تعالیٰ عنہ کِنہٕ أزکہِ دورُک اِنسان ہیٚکہِ زٲنِتھ؟ یہِ چھِنہ سیٚز کتھا؟ کٕم ہٮ۪کہٕ ہن زٲنِتھ؟ صحابہٕ ہٮ۪کہٕ ہن زٲنِتھ؟ صحابو تمام اتفاق کوٚر حضرت عمر رضی اللہ تعالیٰ عنہ سٕنٛدِ تجویٖز پٮ۪ٹھ۔ وۄنۍ کَتہِ چھُ یہِ 8 تہٕ 20 ہُنٛد جگڑٕ؟ مےٚ نہ، یہِ چھُنہٕ کانٛہہ مسلَے۔ لیکن تَتہِ گٔے لڑٲے تَتھ مسجدِ منٛز، أکۍ تُل اَس، بیٚکۍ تُج مایِک، بیٚکۍ تُل یہِ حظ کیٛاہ تام کِتاب، خوٗن ووت مسجدِ منٛز۔ اللہ تعالیٰ دِیِن نجات۔ یہِ اختلاف کَتھ بِناہَس پٮ۪ٹھ چھُ؟ یہِ چھُ خواہشاتِ، کیٛاہ حظ چھُ سُہ آیت، یتبعون الشہوات۔ یہِ حظ، نہ، وسوف یلقون غیا، یِم ہسا پننٮ۪ن خواہشاتن پتہٕ پتہٕ پکان، یِم پننٮ۪ن خواہشاتن، سوف یلقون غیا، یِم ہسا یِن عنقریب جہنمہٕ کِس ژٔکِس بر۔ دیٖن کِس بارس منٛز چھِنہٕ، دیٖن کِس بارس منٛز گوٚو بس یہِ خداے سُنٛد حُکم آسہِ۔ وۄنۍ دٔپِو تُہۍ، اَدٕ حظ، وۄنۍ چھُ ٹھیٖک، وۄنۍ چھُ امام شافعی سُنٛد تہِ رژھا مانان أسۍ، وۄنۍ ہُمۍ سُنٛد تہِ، یَتھ جایہِ وۄنۍ ییٚمۍ سُنٛد سہل آسہِ، تَتھ مانو ییٚمۍ سُنٛد، امام شافعی سُنٛد، تَتھ مانو امام مالک رحمۃ اللہ، یَتھ مانو امام بُنی سُنٛد۔ یِہے أتھۍ چھِ وَنان، اَتھ چھِ وَنان عربیَس منٛز تلفیٖق۔ اَمیُک مطلب گوٚو، یہِ چھُنہٕ شریعتُک ماتحت کینٛہہ، یہِ چھُ پننہِ مرضی ہُنٛد ماتحت، چھُنہ؟ یَتھ جایہِ مےٚ سہوٗلیت چھِ باسان، تُکنُے تُکنُے چھُ یہِ دوران۔ یہِ کَتہِ روٗد اِسلامُک ماتحت؟ یہِ کَتہِ روٗد اِسلامُک تابعدار؟ یہِ کَتہِ روٗد؟ یہِ روٗد پننہِ خواہشاتِ نفسہٕ۔ اور قرآنَس پاکَس اندر چھِ بار بار اَمہِ چیٖزٕچ مذمت آمٕژ کہِ اِنسان ہسا گژھِ پَنُن خواہشات دیٖن کِس مُقابلَس منٛز قۄربان کَرُن۔ بیٚیہِ چھِ یہِ سیٚز کَتھ، ییٚلہِ اگر اِنسانَس لال چوک آسہِ گژھُن، رَٹَن اَکھ وَتھ، مانو دوٗر وَتھٕے رَٹَن، مگر أمِس چھُنہٕ اَکی وَتہِ پَکُن۔ اگر چھُنہ اَکی وَتہِ چھُس نہ وۄنۍ گژھُن، اَکھ وَتھا رٔٹٕن، باے پاسٕے روٚٹُن تہٕ گوٚو باے پاس کِنی۔ وۄنۍ اگر أمۍ دوٚپ باے پاس درٛاو ہوٚتَتھ تام، دوٚپُن، نہ، نہ، وَلہٕ بہٕ وٕچھے بہٕ یَتھ چھے بیٛاکھ آسان کمر وٲرۍ کِنۍ۔ پھیوٗر واپَس، گوٚو پَتہٕ کمر وٲرۍ کِنۍ۔ پَتہٕ دوٚپُن، وَلہٕ ژھٕن بَلاے اَتھ تہِ، وۄنۍ گژھے بہٕ ہُپٲرۍ، یہِ ہسا یہِ گاندربل کِنۍ۔ پَتہٕ دوٚپُن، نہ سا، وۄنۍ گژھے بہٕ شالہٕ کِنۍ۔ مےٚ ؤنِو، یہِ واتیٛا زانٛہہ مٔنزلَس؟ اگر اَکھ وَتھ زیٖٹھٕے تہِ رٔٹٕن، مگر کُنہِ نَتہٕ کُنہِ ساتہٕ واتہِ یہِ مٔنزلَس۔ یِہے چھِ أسۍ وَنان کہِ اَتھ چھِ تقلیٖدِ شخصی أکسٕے ینگ یُس طریٖقہٕ روٚٹ، یہِ امام ابو حنیفہ رحمۃ اللہ ہُنٛد پگاہ خدایَس برونٛہہ کنہِ جواب آسہِ۔ تِکیٛازِ بہرحال تِم ٲسۍ یی دیانتدار، تٔمۍ کوٚر کینٛژن مسٲیلن منٛز پننٮ۪ن شاگردن ہٕنٛدِس مسلکس کُن رجوع۔ یہِ ہٮ۪کو نہٕ أسۍ کٔرِتھ کہِ تَلہٕ ژٕ وَن مےٚ یہِ آز، نہ حظ ژےٚ آز وۄنۍ یِتھٕے غلط کَتھ، أتھۍ وٕچھے بہٕ، بہٕ مانہٕ یا بہٕ چھُسے ماننہٕ خٲطرٕ ژےٚ تیار، تَلہٕ حظ وَن۔ دَپ ژےٚ آز وۄنۍ ییٚتہِ غلط کَتھ، بہٕ گژھے نہٕ زانٛہہ ماننہٕ خٲطرٕ۔ امام ابو حنیفہ رحمۃ اللہ، وٕچھِو اخلاص تہٕ تقویٰ کَتھ ٲسۍ وَنان۔ تِمَن آو سَمجھَس، نہیں میرا شاگرد سچ کہہ رہا ہے، لہٰذا مےٚ پَزِ پَنٕنۍ راے ترٛاوٕنۍ اور مےٚ پَزِ اوکُن رجوع کَرُن۔ ایسے تقویٰ کہاں مل جائے گا آج؟ لہٰذا چھِ أسۍ یِم گُمرٲہی کُن گژھان۔ اللہ تعالیٰ دِیِن اَسہِ ہدایت کَرنُک توفیٖق۔ اَصٕل اوسوٕ تۄہہِ کینٛہہ علمی نصیحتٕچ کَتھ بوزٕنۍ، سُہ بوٗزِو اِنشاء اللہ تعالیٰ یِمَن بُزرگَن نِش۔ تو یہِ موضوع اوس یُتھُے تہٕ مےٚ آو یی ذہنَس منٛز، اللہ تعالیٰ بَنٲیِن سانہِ خٲطرٕ یہِ مُفیٖد۔ وصلی اللہ تعالیٰ علی خیر خلقہ محمد وعلی آلہ وصحبہ۔